أسۍ چھِ ییٚتہِ غریٖب، أسۍ چھِ فقیٖر لٲگِتھ یِوان، یُس یورٕ فقیٖر لٲگِتھ یورٕ روزِ یی، تَس سُنٛد أمیٖر چھُ جناب امیر المومنین علیہ السلام وسلم۔ صلوات۔ کِتھ پٲٹھۍ؟ ییٚلہِ أسیٖرن ہُنٛد دستگیٖر امیر، جناب امیر آل جناب زینب چھا بیمارا یتھ مجلسہِ منٛز؟ کیٛاہ ونان جناب زینب؟ تعظیٖم تھایہِ بیمار وٕنکیٚنس۔ ہاے، مےٚ کیٛاہ